مگر أسۍ چھِ خۄش قسمت، اسہِ یُس پیغمبر اللہ تعالیٰ ہن سوٗز، تِم ٲسۍ رحمت للعالمین۔ تِم ٲسۍ رحمت للعالمین۔ تِمو کوٚر اللہ تعالیٰ ہس دعا، اے سانہِ رۄبہٕ، یہِ سٲنۍ اُمت کٔرزٮ۪ن نہٕ عذاب سۭتۍ ہلاک کینٛہہ۔ اللہ تعالیٰ ہن کوٚر یہِ دعا قبوٗل، یتھ اُمتس نہ حض کرٕ نہٕ بہٕ عذاب، بہٕ کرٕ نہٕ یِمن عذاب کینٛہہ۔ مگر وقتاً فوقتاً چھِ کینٛہہ چیٖز اللہ تعالیٰ اَسہِ ژینہٕ ؤنۍ دِوان۔ زٔمیٖن گٔے واریاہن جاین نیٖرِتھ، کُنہِ ساتہٕ کھوٚت سہلاب، کُنہِ ساتہٕ آیہِ بُنہِ، یا یِتھے پٲٹھۍ کُنہِ ساتہٕ گٔے بٲرشہِ ہٕنٛز قلت، قحط سٲلی گٔے، خۄشک سٲلی گٔے۔ وقتاً فوقتاً چھُ اللہ تعالیٰ تۄہہِ تہٕ مےٚ ژینہٕ ؤنۍ دِوان، ہے باز یِیِو، ہے ہوش سنبھٲلِو، تُہۍ ہسا چھِو وَتہِ ڈٔلمٕتۍ، تُہۍ ہسا چھِ صحیح منہج ڈٔلمٕتۍ، تۄہہِ چھُ صحیح دیٖن ترٛوومُت، تۄہہِ چھُ قرآن تہٕ سُنت ترٛوومُت۔ رۄب چھُ ژینہٕ ؤنۍ دِوان۔ بٲرِش چھِ بنٛد، کوٗن چھُ دُعا کران، بٲرِشہِ ہُنٛد قطرٕ چھُنہٕ کُنہِ نوٚن۔ سورُے قوم چھُ پرٛاران، رۄب کرِ رحمتِ باران۔ أسۍ کرہوس دُعا، کر رحمتِ باران، کر رحمتِ باران۔ اے عرشہِ والیا، أسۍ چھِ دُعا کران، پننہِ رحمتُک کر نزوٗل۔ آمین یا رب العالمین۔ زٔمیٖن چھِ کٔمۍ سٕنٛز؟ زٔمیٖن کٔمۍ سٕنٛز؟ رۄبہٕ سٕنٛز۔ یہِ ترٛٲیِو تُہۍ، یہِ حد بندی کٔر اَسہِ، یہِ ہن گٔے میٛٲنۍ تہٕ یہِ ہن گٔے ییٚمۍ سٕنٛز، حالانکہ سون چھُنہٕ۔ یِم سٲنۍ والدین ٲسۍ، تِم تہِ ٲسۍ یی وَنان، یہِ چھُ سون۔ یِم تِہِنٛدۍ والدین ٲسۍ، تِم تہِ ٲسۍ وَنان، یہِ چھُ سون۔ زٔمیٖن چھا کٲنٛسہِ ہٕنٛز؟ یہِ زٔمیٖن چھِ سٲرٕے کٔمۍ سٕنٛز؟ زٔمیٖن چھُ رۄبہٕ سٕنٛز۔ ییٚمِس رۄب یژھِ وٲرِث ییٚمہِ زٔمیٖنُک بناوُن، تٔمِس بنایہِ۔ انجام چھُ ہمیشہِ پرہیزگارن ہُنٛدُے بہتر آسان۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم أعز الإسلام والمسلمين وذلل الكفر والكافرين. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا. اللهم اسقنا غيثا مغيثا. اللهم اسقنا غيثا مغيثا نافعا غير ضار عاجلا غير آجل مريئا مريئا. اللهم رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. جہانس اندر قیل و قال محمد، تمنا مےٚ وُچھی ہا جمال محمد۔ جہانس اندر قیل و قال محمد، تمنا مےٚ وُچھی ہا جمال محمد۔ بہٕ کیٛاہ کرٕ مداح قیامتس مدح کٔرِ خۄداین، مدح کٔرِ خۄداین۔ بہٕ کیٛاہ کرٕ مدح تس، مدح کٔرِ خۄداین، مدح کٔرِ خۄداین۔ جہانس اندر چھا مثالِ محمد؟ تمنا مےٚ وُچھی ہا جمالِ محمد۔ جہانس اندر چھا مثالِ محمد؟ تمنا مےٚ وُچھی ہا جمالِ محمد۔ جہانس اندر قیل و قالِ محمد، تمنا مےٚ وُچھی ہا جمالِ محمد۔ حمد و ثنا، بزرگی و برتری سزاوار اللہ تعالیٰ ہس، یس سوا نہٕ کانٛہہ لائق بندگی، نہ کانٛہہ لائق عبادت، نہ اللہ تعالیٰ ہس ذاتس منٛز کانٛہہ شریک، نہ صفاتن اندر کانٛہہ سہیم، تس ہیو نہٕ کانٛہہ، لیس کمثلہ شیء، پاک تہٕ منزہ وحدہ لا شریک رب العالمین۔ درود و سلامن ہُنٛد حقدار، کائناتُک رہبر کامل حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ قرآن کریمس منٛز فرماوان، ان اللہ وملائکتہ یصلون علی النبی یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ بے شک اللہ تعالیٰ، تسٕنٛدۍ ملائکۃ المقربین درود و سلام سوزن بذات اقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے مومنو، تُہۍ تہِ سوٗزِو تِہنٛدِس ذاتِ مقدسس پٮ۪ٹھ درود۔ اکہِ پھِرِ پرو سٲری درود، اللہم صل علی محمد وعلی آل محمد کما صلیت علی ابراہیم وعلی آل ابراہیم انک حمید مجید۔ اللہم بارک علی محمد وعلی آل محمد کما بارکت علی ابراہیم وعلی آل ابراہیم انک حمید مجید۔ اللہ تعالیٰ واتنٲوِن بالخصوص ییٚمہِ مجلسہِ ہٕنٛدِ طرفہٕ، بالعموم تمام مسلمانن ہٕنٛدِ طرفہٕ درود و سلام بر ذات اقدس خیر الانام صلی اللہ علیہ وسلم۔ آمین یا رب العالمین۔ خطبہ مسنونس اندر یۄس مےٚ آیہ کریمہ تلاوت کٔر، نٔیمہِ پارُک آغاز چھُ امہِ آیہ کریمہ سۭتۍ سپدان۔ اللہ تعالیٰ چھُ اتھ آیہ کریمہس منٛز بیان کران، ترٛےٚ چیٖز چھِ انسانس اندر تکبر تہٕ گُمنڈ کران پٲدٕ۔ کٔژ چیٖز؟ ترٛےٚ چیٖز چھُ انسانس اندر تکبر، گُمنڈ تہٕ غرور کران پٲدٕ۔ نمبر 1، مال۔ مال چھُ اکثر انسانس تکبرس کُن نِوان، غرورس کُن نِوان، گُمنڈس کُن نِوان۔ اللہ تعالیٰ بچٲیِن غرور، گُمنڈ تہٕ تکبر نِش۔ نمبر 1 گوٚو مال۔ نمبر 2 گوٚو جاہ و قوت۔ نمبر 3 گوٚو اقتدار۔ یِم ترٛےٚ چیٖز چھِ أکِس انسانس اندر گُمنڈ کران پٲدٕ، تکبر تہٕ غرور کران پٲدٕ۔ نمبر 1 مال، نمبر 2 جاہ و قوت، نمبر 3 اقتدار۔ قرآن کریمٕچ یۄس مےٚ آیہ کریمہ تلاوت کٔر، رب فرماوان، یِموٕے لوٗکو، یِم مالدار ٲسۍ، یِم جاہ و قوت وٲلۍ ٲسۍ، یِمن نِش اقتدار اوس، یِموٕے لوٗکو ووٚن میٲنِس پیغمبرس سیدنا شعیب علیہ الصلوۃ والسلامس۔ کیٛاہ ووٚنہس؟ قال الملأ الذين استكبروا من قومه لنخرجنك يا شعيب۔ فرموس، اے شعیب علیہ الصلوۃ والسلام، أسۍ ہسا کڑہوتھ ژٕ پننہِ بستی منٛز نٮ۪بر، ژےٚ دِمہوے نہٕ أسۍ پننہِ بستی اندر روزنہٕ۔ یا تہِ لوٹ آبا و اجدادن ہٕنٛدِس دیٖنس منٛز واپس، یا تہِ لوٹ سانٮ۪ن بُزرگن ہٕنٛدِس دیٖنس اندر واپس، یا تہِ ترٛاو بستی۔ یعنی یِم ٲسۍ شعیب علیہ الصلوۃ والسلامس سٲبقہٕ دیٖنس منٛز واپس لوٹنٕچ دعوت دِوان۔ نتہٕ فرموہس، اگر ژٕ تتھ دیٖنس منٛز واپس لوٹکھ نہٕ، سُہ دیٖن اختیار کرکھ نہٕ، تیٚلہِ کڑہوتھ ژٕ تہٕ یِمو ژٕ مونمُت چھُ، یِمو ژےٚ پٮ۪ٹھ ایمان چھُ اوٚنمُت، ژٕ تہٕ چٲنۍ مانن وٲلۍ کڑہوکھ یِم بستی منٛز نٮ۪بر۔ قرآن مجیدس منٛز رۄب ونان، یِمن لوٗکن ووٚن شعیب علیہ الصلوۃ والسلامن، فرموکھ، اے لوٗکو، کیٛاہ تُہۍ چھِوا مےٚ تتھ ضلالتس منٛز واپس لوٹنٕچ دعوت دِوان، ییٚمہِ ضلالت منٛز، ییٚمہِ انہِ گٔٹہِ منٛز کٔڑِتھ اسہِ گاش ہوو ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ؟ شرک چھُ انہِ گوٚٹ، شرک چھُ ضلالت، شرک چھُ گمراہی۔ امہِ باوجود چھُ توحید روشنی، توحید چھُ نور، توحید چھُ گاش۔ شعیب علیہ الصلوۃ والسلام یِمن لوٗکن واپس ونان، اگر تُہۍ اسہِ تتھ سٲبقہٕ مذہبس منٛز واپس لوٹنٕچ دعوت چھِو دِوان، اسہِ ؤنِو تُہۍ چھِو اسہِ پٮ۪ٹھ جبر کران، تیٚلہِ ؤنِو نفسٕچ سۄ آزٲدی کتھ گٔے، یۄس نفسٕچ آزٲدی پرٛٮ۪تھ أکِس فردس دِژمٕژ رۄبِ کائناتن۔ رۄبن چھِ پرٛٮ۪تھ أکِس انسانس انڈیویجول کیپیسٹی منٛز چھُ رۄبن أمِس آزٲدی دِژمٕژ۔ پرٛٮ۪تھ کانٛہہ انسان چھُ پننہِ پننہِ جایہِ آزاد، أمِس ہیٚکہِ نہٕ بیٛاکھ انسان جبر کٔرِتھ۔ شعیب علیہ الصلوۃ والسلامن ووٚن یِمن بستی والٮ۪ن، اگر تُہۍ اسہِ جبرن تتھ دیٖنس منٛز واپس لوٹٲیِو، تیٚلہِ ؤنِو نفسٕچ آزٲدی کوٚت گٔے؟ پرٛٮ۪تھ أکِس انڈیویجولس چھِ اللہ تعالیٰ ہن آزٲدی دِژمٕژ۔ کیٛاہ تُہۍ چھا یژھان سۄ اسہِ آزٲدی سلب کرٕنۍ؟ امہِ پتہٕ ووٚننکھ، واللہ چھُسو ونان، شعیب علیہ الصلوۃ والسلامن فرمووُکھ، ان یشاء اللہ ربنا، رۄب سٕنٛز گژھِ مرضی آسٕنۍ، رۄب سُنٛد گژھِ یژھُن آسُن، تتھ سٲبقہٕ ضلالتس منٛز، تتھ گمرٲہی منٛز، تُہنٛدٮ۪ن آبا و اجدادن ہٕنٛدِس دیٖنس منٛز گٔے نہٕ أسۍ واپس لوٹن وٲلۍ۔ موحدس چھِ یِہے جرأت مندی آسان، موحدس چھُ یِہے اللہ تعالیٰ ہن فضل آسان کوٚرمُت، یہِ چھُ آسان پننِس اتھ عقیدس پٮ۪ٹھ، یہِ چھُ پننِس عقیدس پٮ۪ٹھ پۄختہٕ آسان، مستحکم آسان۔ کُنے صورتس منٛز چھُنہٕ یہِ پننِس اتھ عقیدس سۭتۍ کمپرومائز کرنہٕ خٲطرٕ تیار گژھان۔ کُنے صورتس منٛز گژھِ نہٕ یہِ تیار۔ شعیب علیہ الصلوۃ والسلامن فرمونکھ، ان یشاء اللہ ربنا، رۄب سٕنٛز گژھِ مرضی آسٕنۍ، رۄب سُنٛد گژھِ یژھُن آسُن، أسۍ تتھ مذہبس کُن، تتھ طریٖقس کُن، تتھ دیٖنس کُن، تتھ گمرٲہی کُن واپس لوٹن وٲلۍ چھِنہٕ۔ ییٚلہِ شعیب علیہ الصلوۃ والسلام سُنٛد یِمو جواب بوٗز، رۄب فرماوان، وقال الملأ الذين كفروا من قومه لئن اتبعتم شعيبا إنكم إذا لخاسرون۔ یِموٕے لوٗکو أنۍ پانس سۭتۍ باقٕے سٲرٕے بستی جمع کٔرِتھ۔ یِمو ووٚن بستی والٮ۪ن، ہرگاہ تۄہہِ شعیب علیہ الصلوۃ والسلام سٕنٛز اتباع کٔرٕو، ہرگاہ تُہۍ شعیب علیہ الصلوۃ والسلامس پتہٕ پتہٕ پٔکِو، انکم اذا لخاسرون، یقیناً ٲسِو تیٚلہِ تُہۍ خسارٕ تُلن وٲلۍ۔ یِمو کیازِ ووٚن پننِس قومس، پننہِ بستی، تیٚلہِ ہسا ٲسِو تُہۍ خسارٕ تُلن وٲلۍ اگر شعیب علیہ الصلوۃ والسلام سٕنٛز اتباع کٔرٕو؟ تتھ چھُ وجہ، یِمو ووٚن بستی والٮ۪ن، تیٚلہِ ہیٚکِو نہٕ تُہۍ ناپ تولس منٛز کمی کٔرِتھ۔ شعیب علیہ الصلوۃ والسلام سٕنٛدِس قومس اوس یہِ مرض، یِم ٲسۍ میننس تہٕ تولنس منٛز کیٛاہ کران؟ کمی۔ یِمو لوٗکو ووٚن باقٕے بستی والٮ۪ن، تیٚلہِ نسا ہیٚکِو نہٕ میننس تہٕ تولنس منٛز کمی کٔرِتھ، اگر شعیب علیہ الصلوۃ والسلام سٕنٛز اتباع کرو۔ امہِ آیت تل چھُ فکرِ تران، پرٛٮ۪تھ زمانس منٛز چھُ مفاد پرست لوٗکھ، پرٛٮ۪تھ زمانس منٛز چھُ دُنیا پرست لوٗکھ حقس خلاف روٗدمٕتۍ۔ تِکیازِ یِم چھِ زانان، یِم مفاد پرست، یِم دُنیا پرست، یِم چھِ زانان، اپزِ ورٲے ہیٚکہِ نہٕ سون کارخانہٕ پٔکِتھ، دھوکہٕ دِہی ورٲے، بددیانتی ورٲے ہیٚکہِ نہٕ سون کارخانہٕ پٔکِتھ۔ یِم چھِ یہِ زانان، توے چھِ یِم حقس مخالفت کران، توے چھِ یِم پزرس مخالفت کران۔ پرٛٮ۪تھ زمانس اندر روٗدۍ تہِ یِم مخالفت کران اور قیامتس تام روزن یِم مفاد پرست، دُنیا پرست حقس مخالفت کران۔ یِمو ووٚن قومس، اگر شعیب علیہ السلامس پتہٕ پتہٕ پٔکِو، تیٚلہِ ہسا تُلِو خسار۔ خسار نِش اوس مُراد، تُہۍ ہیٚکِو نہٕ میننس تہٕ تولنس منٛز کمی کٔرِتھ۔ بہرحال، بستی وٲلۍ گٔے خلاف شعیب علیہ السلامس۔ دُنیا ییٚلہِ یہِ سوار گوٚو، یہِ چھُ انسانس برباد ژھٕنان کٔرِتھ۔ یہِ چھُ انسانس ایمان نِش اتھٕ چھلناوان۔ رۄبس گژھِ دُنیاہُک تہِ سوال کرُن، مگر تیُتُے یتھ منٛز پنُن دیٖن سلامت روزِ۔ أسۍ آیہِ دُعا ہیٚچھناونہٕ، ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ نبی علیہ الصلوۃ والسلام گٔے أکِس موقعس پٮ۪ٹھ بیمارس أکِس خبرِ۔ أمِس بیمارس وٕچھِکھ عجیٖب حالت گٔمٕژ، أمِس درٛامژٕ لڑکانہِ نٮ۪بر، أمِس درٛامژٕ أڈجہِ نٮ۪بر، عجیٖب شکل أمِس بنیمٕژ۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر دریافت، ییٚمِس کیٛاہ یہِ حالت گٔمٕژ۔ یِم اسٕنٛدۍ گرِکۍ ٲسۍ، یِم اسٕنٛدِ کُمبٕکۍ ٲسۍ، تِم لٔگۍ عرض کرنہِ، یہِ حض اوس دُعا کران، رۄبا، مےٚ دِزِ گۄناہن ہُنٛد سزا دُنیاہس منٛزٕے۔ نبی علیہ الصلوۃ والسلام فرمووُکھ، أمۍ چھُنہٕ دُعا صحیح کوٚرمُت۔ أسے اللہ تعالیٰ ہن ہیٚچھنٲے، ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ أمِس ٲس دُنیاہُک خٲر و بلٲیی تہِ منٛگٕنۍ، أمِس ٲس اُخروی خٲر و بلٲیی ہُنٛد تہِ اللہ تعالیٰ ہس سوال۔ أسۍ آے دُعا تہِ ہیٚچھناوان۔ دُنیا تہِ منٛگو اللہ تعالیٰ ہس، کیٛازِ دُنیاہس منٛز روٗزِتھ چھِ اِنسانس زندگی گُزارٕنۍ۔ چارو ناچار چھِ اَسہِ دُنیاہس منٛز زندگی گُزارٕنۍ۔ چاہے 10 ؤری چھا، 20 ؤری، 25 ؤری، 30 ؤری، کیٛاہ آسہِ اللہ تعالیٰ ہن وٲنٛس تھٲومٕژ، یہِ چھُ گُزارٕنۍ۔ مگر دُنیا منٛگو اللہ تعالیٰ ہس تیُتُے، یتھ منٛز دیٖن سلامت روزِ، یتھ منٛز ایمان سلامت روزِ۔ سُہ تہِ گوٚوا دُنیا کماوُن، یتھ منٛز دیٖنٕے انسانس ختم گژھِ، یتھ منٛز ایمان نِش یہِ اتھٕ چھلہِ؟ یہِ حالت تہِ چھِ واریاہن ہٕنٛز۔ دُنیا کموو تِمو سٮ۪ٹھاہ، مگر دیٖندٲری گٔیکھ نہٕ حٲصِل۔ ایمان نِش چھوٚلُکھ اتھٕ۔ سُہ دُنیا چھُنہٕ اَسہِ ضروٗرت، نہ چھِ أسۍ تَمیُک سوال اللہ تعالیٰ ہس کران۔ بہٕ اوسُس عرض کران، ییٚلہِ یِمو بستی سٲرٕے خلاف کٔر حضرت شعیب علیہ السلامس، ییٚلہِ یہِ سٲرٕے بستی مخالفت گٔے کران شعیب علیہ الصلوۃ والسلام سٕنٛز، امہِ پتہٕ چھو تۄہہِ پَیی، ییٚلہِ مجموعی طور قوم چھُ نافرمان گژھان، اللہ تعالیٰ چھُ اتھ قومس پٮ۪ٹھ پنُن عذاب سوزان۔ از چھِنہ لُکھ پریشان، بٲرِشہِ قطرٕ چھُنہٕ کُنہِ نوٚن۔ سٲری چھِ دُعا کران، استسقاہُک اہتمام چھِ کران، دُعاہن ہُنٛد اہتمام کران، مجلسن ہُنٛد اہتمام کران، ہے توبہٕ کرو، دُعا کرو، نماز پرو، رۄبس کرو زارٕ پار۔ اصل چھُ ییٚلہِ قوم چھُنہ مجموعی طور نافرمان گژھان، پتہٕ چھُ اللہ تعالیٰ پننہِ ناراضگی ہُنٛد اظہار کران۔ اور رۄب سٕنٛز ناراضگی چھِ یِہے آسان۔ سٲبقہٕ اقوامن اوس اللہ تعالیٰ عذاب نٲزِل کران۔ مگر أسۍ چھِ خوش قسمت، اَسہِ یُس پیغمبر اللہ تعالیٰ ہن سوٗز، تِم ٲسۍ رحمت للعالمین۔ تِم ٲسۍ رحمت للعالمین۔ تِمو کوٚر اللہ تعالیٰ ہس دُعا، اے سانہِ رۄبہٕ، یہِ سٲنۍ اُمت کٔرۍزٮ۪ن نہٕ عذاب سۭتۍ ہلاک کینٛہہ۔ اللہ تعالیٰ ہن کوٚر یہِ دعا قبوٗل، یتھ اُمتس نہٕ حض کرٕ نہٕ بہٕ عذاب، بہٕ کرٕ نہٕ یِمن عذاب کینٛہہ۔ مگر وقتاً فوقتاً چھِ کینٛہہ چیٖز اللہ تعالیٰ اَسہِ ژینہٕ ؤنۍ دِوان۔ زٔمیٖن گٔے واریاہن جاین نیٖرِتھ، کُنہِ ساتہٕ کھوٚت سٔہلاب، کُنہِ ساتہٕ آیہِ بُنہِ، یا یِتھے پٲٹھۍ کُنہِ ساتہٕ گٔے بٲرشہِ ہٕنٛز قلت، قحط سٲلی گٔے، خۄشک سٲلی گٔے۔ وقتاً فوقتاً چھُ اللہ تعالیٰ تۄہہِ تہٕ مےٚ ژینہٕ ؤنۍ دِوان، ہے باز یِیِو، ہے ہوش سنبھٲلِو، تُہۍ ہسا چھِو وَتہِ ڈٔلۍمٕتۍ، تُہۍ ہسا چھِ صحیح منہج ڈٔلۍمٕتۍ، تۄہہِ چھُ صحیح دیٖن ترٛوومُت، تۄہہِ چھُ قرآن تہٕ سُنت ترٛوومُت۔ رۄب چھُ ژینہٕ ؤنۍ دِوان۔ بٲرِش چھِ بنٛد، قوم چھُ دعا کران، بٲرِشہِ ہُنٛد قطرٕ چھُنہٕ کُنہِ نوٚن۔ سورُے قوم چھُ پرٛاران، رۄب کرِ رحمتِ باران۔ أسۍ کرہوس دعا، کر رحمتِ باران، کر رحمتِ باران۔ اے عرشہِ والیا، أسۍ چھِ دعا کران، پننہِ رحمتُک کر نزول۔ آمین یا رب العالمین۔ ییٚلہِ قوم چھُ مجموعی طور رۄب سٕنٛز نافرمٲنی کران، رب العالمین چھُ قومس کران عذاب۔ شعیب علیہ الصلوۃ والسلام سُنٛد یُس قوم اوس، یِم گٔے شعیب علیہ الصلوۃ والسلام سٕنٛز مخالفت کران۔ یوٗتاہ متمدن قوم، یوٗتاہ ڈیولپڈ قوم امہِ دورُک، یوٗتاہ ترقی یافتہٕ قوم امہِ دورُک۔ اللہ تعالیٰ ہن کوٚر یہِ سورُے قوم ہلاک۔ الذين كذبوا شعيبا كأن لم يغنوا فيها۔ اللہ تعالیٰ ہن کوٚر اتھ قومس پٮ۪ٹھ پنُن عذاب نٲزِل۔ ییٚلہِ رۄبن کوٚر پنُن عذاب نٲزِل، قرآنِ مجیدس منٛز رۄب فرماوان، دپان، یوٗتاہ مالدار قوم، یوٗتاہ متمدن قوم، یہِ کوٚر مےٚ تِتھ پٲٹھۍ ہلاک، زن تہِ ٲسۍ نہٕ یِم امہِ برٛونٛہہ زٔمیٖنس پٮ۪ٹھٕے روزان۔ یِتھ پٲٹھۍ کٔرۍ مےٚ ہلاک۔ اگر از تہِ أسۍ رۄب سٕنٛز نافرمٲنی کرو، عجب چھُنہٕ کہِ اللہ تعالیٰ ہیٚکہِ اَسہِ تہِ پننِس عذاب کِس لپیٹس منٛز۔ اللہ تعالیٰ ہن مِٹوو یہِ قوم یِتھ پٲٹھۍ زن تہِ اوس نہٕ یِہُنٛد نام و نشانٕے روئے زٔمیٖنس پٮ۪ٹھ۔ امہِ پتہٕ کوٚر اللہ تعالیٰ ہن قیامت کِس صبحس تام پنُن اکھ سُنت جٲری۔ یہِ تھٲیزیو یاد۔ یِہوٚے چھُ مےٚ امہِ اندر یہِ اہم نۄقطہٕ ونُن۔ امہِ پتہٕ کوٚر اللہ تعالیٰ ہن قیامت کِس صبحس تام پنُن اکھ سُنت جٲری۔ یہِ سُنت چھو پتہ کیٛاہ؟ یِہوٚے سورہ اعراف پٔرِو تُہۍ۔ رۄب فرماوان، وما ارسلنا فی قریة من نبی الا اخذنا اہلها بالبأساء والضراء لعلهم يضرعون۔ رۄب فرماوان، ییٚلہِ أسۍ کُنہِ قومس کُن یا کُنہِ شہرس کُن یا کُنہِ بستی کُن چھِن پنُن پیغمبر سوزان، یہِ پیغمبر چھُ رۄب سُنٛد پیغام ہٮ۪تھ یِوان۔ تی چھِ حض یِوان؟ یِتھ پٲٹھۍ اَسہِ کُن آو رۄب سُنٛد پیغام ہٮ۪تھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ کُنہِ قومس کُن، کُنہِ بستی کُن، کُنہِ شہرس کُن رۄب پنُن پیغمبر چھُ سوزان پنُن پیغام ہٮ۪تھ، مجموعی طور ییٚلہِ قوم أمِس نبی سٕنٛز دعوت چھُ ٹھُکراوان، اللہ تعالیٰ چھُ اتھ قومس لۄکٹٮ۪ن لۄکٹٮ۪ن عذاباتن منٛز گرفتار کران۔ رۄب چھُ اتھ قومس لۄکٕٹۍ لۄکٕٹۍ عذاب، لۄکٕٹۍ لۄکٕٹۍ عذاب سوزان۔ کیازِ سوزان رۄب اتھ قومس لۄکٕٹۍ لۄکٕٹۍ عذاب؟ تاکہِ یہِ قوم یی پننیو حرکتو نِش باز۔ ییٚلہِ یہِ قوم امہِ باوجوٗد پننیو حرکتو نِش چھُنہٕ باز یِوان، تۄہہِ چھا پتہ رۄب کیٛاہ چھُ اتھ قومس کران؟ رۄب چھُ اتھ قومس کران خۄشحٲلی عطا۔ عذاب چھُس نہٕ کران۔ رۄب چھُ اتھ قومس کران خۄشحٲلی عطا۔ یِم چھِ مٲلی اعتبار بنان خۄشحال، یِم چھِ اولاد و اعتبار بنان خۄشحال، دُنیٲوی اعتبار چھِ یِم بنان خۄشحال۔ امہِ پتہٕ چھِ یِم بے فکر روزان، یِم چھِ دپان، اسہِ چھنہٕ پرگی وۄنۍ، أسۍ چھِ بے فکر وۄنۍ، أسۍ چھِ ہر لحاظ خۄشحال۔ رۄب دپان، بہٕ چھُس یِمن خۄشحٲلی کران عطا۔ یہِ خۄشحٲلی چھِ ییٚمہِ کتھِ ہٕنٛز علامت آسان کہِ عنقریب چھُ بے خوفی ہٕنٛدِس حالتس منٛز یِمن رٹن وول ذات ذوالجلال حضرت۔ پتہٕ چھُ رۄب بے خوفی ہٕنٛدِس حالتس منٛز یِمن رٹان۔ یِمن ییٚلہِ مُکمل طور اللہ تعالیٰ مشرف چھُ پتہٕ گژھان خۄشحٲلی سۭتۍ، تَمہِ پتہٕ چھُ بے خوفی ہٕنٛدِس حالتس منٛز اللہ تعالیٰ یِمن پننِس عذابس منٛز گرفتار۔ تی گوٚو شعیب علیہ الصلوۃ والسلام سٕنٛدِس قومس۔ امہِ پتہٕ چھُ قرآنِ کریٖم کِس أتھۍ پارس منٛز شعیب علیہ الصلوۃ والسلام سُنٛد تذکرٕ ختم کرنہٕ پتہٕ رۄب بۄنہٕ کنہِ بیٚیہِ اکہِ قومُک تذکرٕ کران۔ اللہ تعالیٰ چھُ موسیٰ علیہ الصلوۃ والسلام تہٕ فرعون سُنٛد تذکرٕ کران، فرعون سٕنٛدِ قومُک تذکرٕ کران۔ رۄب ونان، ییٚلہِ مےٚ سوٗز پنُن جلیل القدر پیغمبر حضرت موسیٰ علیہ الصلوۃ، موسیٰ علیہ الصلوۃ والسلام سُنٛد ناو چھُ قرآنِ کریٖمس منٛز بار بار۔ تتھ چھُ وجہ، یِم ٲسۍ بنی اسرائیلٕکۍ جلیل القدر پیغمبر۔ اللہ تعالیٰ فرماوان، مےٚ سوٗز پنُن پیغمبر موسیٰ علیہ السلام فرعون سٕنٛدِس قومس نِش، فرعونس نِش سوٗزُم موسیٰ علیہ السلام۔ ییٚلہِ فرعونس موسیٰ علیہ الصلوۃ والسلامن دعوت دِژ، أمۍ تہِ کوٚر اِنکار، أمۍ تہِ گِلنوو کلہٕ، بہٕ مانہٕ نہٕ کینٛہہ۔ یہِ اَسہِ چھُ از گوٚمُت۔ دیٖن ووت برونٛہہ کُن، قرآن ووت برونٛہہ کُن، حدیث ووت برونٛہہ کُن، جوان چھُ دپان، نہ، بہٕ مانہٕ نہٕ، بُزرگ چھُ دپان، نہ، بہٕ مانہٕ نہٕ، موج ہمشیر دپان، نہ، بہٕ مانہٕ نہٕ۔ موسیٰ علیہ الصلوۃ والسلام گوٚو فرعونس نِش، دعوت توحید کٔرٕن پیش، کیازِ پیغمبرن ہٕنٛدِ دعوتُک یُس مرکزی نقطہٕ اوس، سُہ کیٛاہ اوس؟ عقیدہ توحید۔ موسیٰ علیہ السلامن ییٚلہِ توحیدٕچ دعوت کٔر پیش، فرعونن گِلنوو کلہٕ، تٔمۍ دوٚپ، بہٕ مانہٕ نہٕ کینٛہہ۔ امہِ پتہٕ دِژن موسیٰ علیہ الصلوۃ والسلامس تہمت۔ تہمت دِژنس، دوٚپنس، ژٕ چھُکھ جادوگر۔ ییٚلہِ نہٕ انسان حقس پوشان چھُ کینٛہہ، کیازِ حق چھُ آفتاب، پرٛزنوُن آفتاب۔ بٲطل چھُ تُلہٕ قطُر۔ ییٚلہِ آفتاب چھُ ظٲہِر گژھان، یہِ چھُ وٮ۪کھس پٮ۪ٹھ پٮ۪وان، تُلہٕ قطرس پٮ۪ٹھ پٮ۪وان، یہِ تُلہٕ قطُر چھُ پانے پِگلِتھ گژھان۔ ییٚلہِ موسیٰ علیہ الصلوۃ والسلام سٕنٛز دعوت ٹھُکرٲو فرعونن، دوٚپُن، بہٕ مانہٕ نہٕ۔ امہِ پتہٕ دِژٕن تہمت موسیٰ علیہ السلامس۔ ییٚلہِ حق پرستس پوشنہٕ اورٕ نفر کینٛہہ دلٲیلن ہٕنٛدِ اعتبار، سُہ چھُ پتہٕ تٔمِس پم دِوان، ہے، یہِ چھُ ریار رٹان، ہے، أمِس چھُ امریکہ پٮ۪ٹھ واتان، ہے، یہِ چھُ پھلٲنۍ ایجنسی ہُنٛد نفر، ہے، أمِس چھُ پھلٲنۍ سوزان، ہے، یہِ چھُ پھلٲنٮ۪ن ہٕنٛدِس بلبوٗتس پٮ۪ٹھ چھُ یہِ کتھ کران، ہے، أمِس چھُ بیک پتہٕ یِتھ پٲٹھۍ۔ حالانکہ حقیٖقت چھنہٕ تہِ آسان۔ حقس کیٛاہ چھُ کٲنٛسہِ ہٕنٛدِ سادنٕچ ضروٗرت؟ حق چھُ پٲنۍ پانے غٲلب۔ وقل جاء الحق وزهق الباطل ان الباطل کان زهوقا۔ تاریخ چھُ اتھ پٮ۪ٹھ شاہد، تاریخ چھُ گواہ اتھ چیٖزس پٮ۪ٹھ۔ موسیٰ علیہ الصلوۃ والسلامس دِژٕن تہمت، یہِ چھُ جادوگر، بہٕ نے مانٕے نہٕ چٲنۍ دعوت۔ امہِ پتہٕ کٔرۍ فرعونن تمام شہرٕکۍ جادوگر جمع۔ یہِ چھُ مشہوٗر قصہٕ یُس تۄہہِ بار بار بوٗزمُت آسہِ۔ ییٚتہِ چھُ لُکن گوٚمُت نوٚو بوزنُک عادت، توے چھُ وۄنۍ واز خان تہِ تِتھے پٲٹھۍ پکان۔ یِم چھِ ہفتٕچ کاروٲیی، ہفتٕچہِ نِوزٕ، کتہِ کیٛاہ گوٚو، تی خطبہ ہیڈن پٮ۪ٹھ ونان۔ حالانکہ ممبر و محراب چھُ صرف قرآن تہٕ حدیث بیان کرنہٕ خٲطرٕ۔ قصہٕ کہانی چھِنہٕ ممبر و محرابن پٮ۪ٹھ شوٗبان، نہ چھِ یِم چیٖز سجان ممبر و محرابس پٮ۪ٹھ۔ یتھ ممبرس پٮ۪ٹھ چھُ صرف بیان کرُن، قال اللہ، قال رسول اللہ۔ ییٚتہِ چھےٚ رانٛٹسہٕ دٔلیٖل چھَنہٕ ییٚتہِ کینٛہہ۔ ییٚتہِ چھُ صرف رۄبہٕ سُنٛد کلام، بیٚیہِ رسول کریم صلی اللہ علیہ وسلم سُنٛد فرمان، بیٚیہِ اقوال سلف، اقوال سلف۔ یِم چیٖز ہٮ۪کو ممبرس پٮ۪ٹھ بیان کٔرِتھ۔ وۄنۍ چھِ أسۍ وٕچھان لُکن ہُنٛد مِزاج کیٛاہ چھُ، کیٛازِ لُکھ چھِ ییٚتہِ دَپان أسۍ بوزہاو نوٚو کینٛہہ۔ ییٚلہِ ییٚتہِ لُکھ نوٚو چھُ بوزان، دَپان أمِس چھُ واز تَگان پَرُن۔ یُس قرآن پَران، دَپان یہِ آیہِ أسۍ پَتھ کُن کۭتہِ ہا لَٹہِ بوزان بوزان، یہِ چھُ بیٚیہِ پَران کیٛاہ؟ یہِ وَنیٛاوُکھ سٲنِس أکِس عالمِ دیٖنَس، ہے، کینٛہہ نوٚو پَر تہٕ۔ ژٕ چھُکھ دۄہَے پَران یی۔ دوٚپنَکھ، یہِ چھا گریٹر کشمیر دۄہَے دۄہَے گژھِ نوٚو نوٚو شایع؟ یہِ چھُ قرآن، یہِ چھُ دیٖن، یہِ چھُ مُکمل اَکے پھِرِ کوٚرمُت حضرت رب۔ یِم سوٗرٕ یِیَن بار بار پَرنہٕ، یِم قصہٕ یِیَن بار بار بیان، مگر اَکھ چیٖز تھٲیزیو یاد، ییٚلہِ تہِ یہِ قصہٕ بیان یی کرنہٕ، پرٛٮ۪تھ دفعہ ییٚلہِ تُہۍ یہِ قصہٕ أکِس نٔیِس عالمس نِش بوٗزِو، پرٛٮ۪تھ دفعہ ہیٚچھِو تُہۍ اکھ اکھ نوٚو نۄقطہٕ، انشاءاللہ۔ یِہوٚے چھُ قرآنُک اعجاز۔ فرعونن ییٚلہِ شہرٕکۍ جادوگر کٔرۍ جمع، دوٚپُن، موسیٰ علیہ السلام چھُ جادوگر، گٔنٛڈنس تہمت۔ جادوگر آیہِ، یِم لٔگۍ موسیٰ علیہ السلامس وننہِ، "ژٕ ترٛاوکھا گۄڈٕ پنُن جادو نعوذ باللہ کِنہٕ أسۍ ترٛاوو؟" یِم ٲسۍ سمجھان معجزٕ تہِ چھُ جادوٕے۔ حالانکہ معجزس تہٕ جادوس منٛز چھُ آسمان زٔمیٖنٕچ، چھَنہٕ حض؟ معجزس تہٕ جادوس منٛز چھِ آسمان زٔمیٖنٕچ فرق۔ جادو چھُ ہیٚچھنہٕ یِوان، معجزٕ چھا ہیٚچھنہٕ یِوان؟ جادوگر چھُ جادو ہیٚچھان۔ جادوگر چھُ جادو ہیٚچھان، اَوَے چھُ یہِ حرام، یہِ چھُنہٕ جٲیز۔ جادو ہیٚچھُن چھا جٲیز؟ میجِک ہیٚچھُن چھُنہٕ جٲیز کینٛہہ، یہِ چھُ حرام، یہِ چھُنہٕ جٲیز کینٛہہ۔ یہِ جادوگری چھِ ہیٚچھنہٕ یِوان، معجزٕ چھُنہٕ ہیٚچھنہٕ یِوان۔ جادوگر چھُ جادوگری ہیٚچھان کِتھ پٲٹھۍ؟ اَتھ چھِ ہیٚچھنَس واریاہ طریٖقہٕ۔ اقبال سلفیَس چھُ اَتھ پٮ۪ٹھ زبردست ہولڈ، سُہ چھُ اَتھ پٮ۪ٹھ واریاہ چیٖز بیان کران، اَتھ جِناتَس پٮ۪ٹھ، اَتھ جادوگری پٮ۪ٹھ، سحرَس پٮ۪ٹھ چھُ اقبال سلفیَس زبردست ہولڈ۔ تٔمۍ چھِ اَتھ پٮ۪ٹھ واریاہ کِتاب تہِ شایع کَرِمَژ۔ جادوگری ہیٚچھنہٕ خٲطرٕ چھِ یِم جادوگر پَنُن نفس، یِم چھِ شیطانَس کران پَنُن نفس حوالہٕ۔ اَوَے چھِ یِم کُنہِ ساتہٕ نجاست تہِ یِم جادوگر کھٮ۪وان، نجاست تہِ کھٮ۪وان۔ بعض اوقاتن چھِ یِم قرآنِ مجیٖد اُلٹہٕ لیکھان۔ پتہٕ ییٚلہِ اُلٹہٕ چھِ لیکھان، پتہٕ چھِ اتھ قرآنِ مجیٖدس کُنہِ ورقس پٮ۪ٹھ لیکھِتھ، چھِ اتھ گنٛڈان کُنہِ پنس سۭتۍ۔ تمہِ پتہٕ چھِ بوٗٹس، یُس بوٗٹس بٔنِم حصہٕ چھُ آسان، یِم چھِ أتھۍ سۭتۍ تھاوان اتھ میکھو سۭتۍ ٹھٲسِتھ، پتہٕ چھِ یِہوٚے بوٗٹھ لٲگِتھ پکان۔ یِتھے پٲٹھۍ چھِ یِم جادوگر جادوگری ہیٚچھنہٕ خٲطرٕ مردن ہُنٛد ماز تہِ کھٮ۪وان۔ یِم چھِ امہِ خٲطرٕ تنہٲیی تہِ کُنہِ ساتہٕ اختیار کران۔ یتھ ییٚتِکۍ لوٗکھ چھِ ونان کہِ یِمن چھُ نہ حض یِہُنٛد چلُن کوٗتاہ زیادٕ چھُ، یِم چھِ روتلہِ غٲبٕے گژھان، یِم چھِنہٕ اصل غٲب گژھان، یِم چھِ اکثر روتل پتہٕ صرف کران کتہِ؟ گندگی منٛز۔ یِم چھِ گندگی منٛز بیٚہوان اور پتہٕ چھِ یِم نجاست تہِ کھٮ۪وان۔ پتہٕ چھُ یِمن ابلیس گژھان خۄش، سُہ چھُ پتہٕ پننِس أکِس چیلس یِمن حوالے کران۔ یِم چھِ پنُن نفسٕے کٕنان شیطانس۔ یتھ ییٚتہِ کرامت چھِ وننہٕ یِوان، دپان فلٲنۍ چھُ کرامت کران، سُہ حض ونان 6 رٮ۪تھ خبرٕ پتھ تہٕ 6 رٮ۪تھ برونٛہہ۔ اصل چھُ أمِس یِہوٚے شیطان یِم خبرٕ ونان، لۄکچہِ لۄکچہِ خبرٕ، أمۍ کیٛاہ کھیوٚو، چندس منٛز کیٛاہ چھُس، گرِ کیٛاہ چھُس۔ پتہٕ ییٚلہِ یہِ مریٖدس چھُ ونان، اژان اژنٕے چندس منٛز کیٛاہ چھُ، مریٖد چھُ دپان، یُتھ پیٖرا تہِ چھُنہٕ ووٚتھمُت آسمان۔ یہِ چھِ سٲرٕے جادوگری آسان۔ جادوگری چھِ ہیٚچھنہٕ یِوان، معجزٕ چھُنہٕ ہیٚچھنہٕ یِوان۔ یہِ چھِ اکھ فرق۔ بیٛاکھ فرق چھِ اتھ اندر بٔڑ۔ جادوگر ییٚلہِ یژھِ پنٕنۍ جادوگری ہاوُن، سُہ ہایہِ۔ پیغمبر ییٚلہِ یژھِ معجزٕ ہاوُن، ہایا؟ ہیٚکہِ حض ہٲوِتھ؟ جادوگر ییٚلہِ یژھِ پنٕنۍ جادوگری ہاوُن، سُہ ہایہِ۔ پیغمبر ہیٚکہِ نہٕ پننہِ مرضی پٮ۪ٹھ پنُن معجزٕ ہٲوِتھ۔ یوسف علیہ الصلوۃ والسلام ترٛوو پننیو وۄربایو کتھ منٛز؟ کِہرِس منٛز، پننِسٕے شہر کِس کِہرِس منٛز ترٛووُکھ۔ یعقوب علیہ الصلوۃ والسلامس ووٚنُکھ، سُہ کھیوٚو رامہٕ ہوٚنۍ۔ پننِسٕے مُلکہٕ کِس کِہرِس منٛز اوس، شہر کِس کِہرِس منٛز اوس یوسف علیہ السلام۔ کِہیٖنۍ لٔج نہٕ خبر یعقوب علیہ الصلوۃ والسلامس۔ پیغمبرس چھُنہٕ معجزٕ ہاوُن آسان پننِس اختیارس منٛز۔ ییٚلہِ پتہٕ مصرٕ پٮ۪ٹھ پنٕنۍ مبارک کنیز سوٗز یوسف علیہ السلامن، بینٲیی ٲس کمزور گٔمٕژ یعقوب علیہ السلامس، کنعانس منٛز بِہِتھ ووٚنُن پننٮ۪ن نیٚچوٮ۪ن بیٚیہِ یِم أنٛدۍ پٔکۍ ٲسۍ، دوٚپنکھ، مےٚ کیٛاہ سا چھُ یوسف علیہ الصلوۃ والسلام سٕنٛز خوشبوٗ گژھان محسوٗس۔ تِمو ووٚنُس، بُجرٕ سبب چھُکھ ژٕ یہِ ونان؟ ژےٚ چھا وُنہِ تہِ یوسف علیہ السلام یاد؟ دوٚپنکھ، واللہ چھُسو پوٚز ونان، از چھِ مےٚ یوسف علیہ الصلوۃ والسلام سٕنٛز خوشبوٗ محسوٗس۔ پتہٕ ییٚلہِ شیٚش ونن وول شیٚش ہٮ۪تھ آو، تٔمۍ لگٲو قمیٖض مبارک برونٛہہ کُن، دوٚپُن، یہِ چھِ یوسف علیہ الصلوۃ والسلام سٕنٛز قمیٖض۔ دوٚپنکھ، ونن والیو، تُہۍ ٲسِو ونان، یہِ چھُے ژےٚ بُجرٕ سبب گوٚمُت۔ مےٚ ونیاو نا، مےٚ چھِ گژھان خوشبوٗ محسوٗس پننِس گوٚبرِ سٕنٛز، پننِس اولاد سٕنٛز، حضرت یوسف علیہ الصلوۃ۔ پیغمبر ییٚلہِ یژھِ معجزٕ ہاوُن، کینٛہہ ہیٚکہِ نہٕ ہٲوِتھ۔ یہِ چھُنہٕ أمِس پننِس اختیارس منٛز۔ جادوگر ییٚلہِ یژھِ جادو ہاوُن، سُہ ہایہِ۔ ساروی کھۄتہٕ بٔڑ فرق یتھ جادوس تہٕ معجزس منٛز چھِ، یہِ تھٲیزیو یاد۔ ساروی کھۄتہٕ بٔڑ فرق۔ سُہ گوٚو، جادوس منٛز چھنہٕ حقیٖقتٕچ ٹرانسفارمیشن آسان کینٛہہ۔ معجزس منٛز چھِ حقیٖقتٕچ ٹرانسفارمیشن آسان۔ یعنی جادوس منٛز چھُنہٕ حقیٖقت تبدیٖل گژھان، معجزس منٛز چھُ حقیٖقتٕے تبدیٖل گژھان۔ یہِ سمجھاو بہٕ یِتھ پٲٹھۍ، ییٚلہِ جادوگر آیہِ، یِمو دوٚپ موسیٰ علیہ السلامس، ژٕ ہایکھا پنُن جادو کِنہٕ أسۍ ہاوو؟ موسیٰ علیہ السلام دوٚپُکھ، تُہی ترٛٲیِو گۄڈٕ پنُن جادو۔ یِمو ترٛایہِ رَزٕ پتھر، تِمن بنے پکوٕنۍ سرپھ۔ موسیٰ علیہ السلامس گابریو دِل، اتٮ۪ن توٚر فکرِ، طبعی خوف چھُ جٲیز۔ طبعی خوف چھُ جٲیز۔ ہاپُت وُچھ اِنسانن برونٛہہ کنہِ، سٕہہ وُچھُن پانس برونٛہہ کنہِ، أمِس گژھِ خوف۔ یہِ خوف چھُنہٕ حرام اسلامس نزدیٖک، کیازِ خوف چھُ عبادت۔ از أکِس مُسلمانس گژھِ کُلی طور خوف آسُن کٔمۍ سُنٛد؟ رب العالمین سُنٛد۔ خوف چھُ عبادت۔ خوف بطور عبادت اختیار کرُن، یہِ گژھِ صرف رب سُنٛد آسُن۔ مگر طبعی خوف چھُ جٲیز، یہِ چھُ پیغمبرن تہِ گوٚمُت۔ یہِ خوف لاحق۔ موسیٰ علیہ السلامس گابریو دِل، ییٚلہِ یِمن رزن سرپ بنے۔ ربن دوٚپنس، "ترٛاو ژٕ یہِ ژےٚ اتھس کٮ۪تھ چھُ۔" موسیٰ علیہ السلامن ترٛوو پنُن عصا، تتھ بنیو ازدہا۔ مےٚ ووٚن، معجزس منٛز چھُ حقیٖقت گژھان ٹرانسفارم، حقیٖقت تبدیٖل گژھان۔ جادوس منٛز چھُنہٕ حقیٖقت تبدیٖل گژھان۔ یعنی جادوگرو ترٛایہِ رزٕ، تِمن بنے سرپ، تِمن بنے حقیٖقتس منٛز سرپ؟ نہ، نہ، تِمن بنے نہٕ حقیٖقتس منٛز سرپ، تِم آسہٕ رزے۔ مگر یہِ چھُ سانٮ۪ن چشمن پٮ۪ٹھ اثر کران یہِ جادو۔ توے باسے اَسہِ، توے باسیو موسیٰ علیہ السلامس رزٕ چھِ سرپ۔ یا کُنہِ ساتہٕ چھُ اَسہِ برونٛہہ کنہِ تہِ کانٛہہ جادوگر جادوگری ہاوان۔ سُہ چھُ ڈبس دِوان زیٖر، سُہ چھُ امہِ منٛز زِندٕ زُو سرُپھ۔ سُہ چھا سرُپھ حقیٖقتس منٛز آسان؟ سُہ چھُنہٕ سرُپھ آسان کینٛہہ۔ سُہ چھُ بچس ژٹان تلوارِ سۭتۍ کلہٕ، پتہٕ دپان، "بہٕ واٹہٕ یہِ کلہٕ۔" سُہ چھا حقیٖقتس منٛز تٔمِس بچس کلہٕ ژٹان؟ نہ۔ حقیٖقت چھنہٕ جادوس منٛز تبدیٖل گژھان، مگر چشمن پٮ۪ٹھ چھُ جادو اثر کران، توے چھُ اَسہِ یہِ سورُے چیٖز باسان۔ کیٛازِ جادو چھُنہ واریاہ چیٖز مُتٲثر کران۔ جادو چھُ دٮ۪ماغ کران مُتٲثر۔ انسانس چھنہٕ پَیی روزان بہٕ کیٛاہ چھُس۔ رسول کریم صلی اللہ علیہ وسلمس تہِ گوٚو، تِمن تہِ گوٚو دٮ۪ماغ مُتٲثر امہِ سۭتۍ۔ تِہنٛز فکر گٔے مُتٲثر۔ رسول اللہ صلی اللہ علیہ وسلمس ییٚلہِ سحر آو کرنہٕ، تِم چھِ پانے فرماوان، أسۍ ٲسۍ کانٛہہ چیٖز کھٮ۪وان، پتہٕ اوس نہٕ یادٕے روزان اَسہِ کھیوٚوا کِنہٕ کِہیٖنۍ۔ یہِ چھُ دٮ۪ماغ کران مُتٲثر۔ جادو چھُ جسم کران مُتٲثر، انسان چھُ بٮ۪مار گژھان امہِ سۭتۍ۔ امہِ سۭتۍ چھُ جسم علیٖل بٮ۪مار گژھان۔ جادو چھُ چشمہٕ کران مُتٲثر، یہِ چھُ چشمن اندر دھوکہٕ کران پٲدٕ۔ انسانس چھُنہٕ سمجھ یِوان بہٕ کیٛاہ چھُس وٕچھان۔ موسیٰ علیہ السلامس برونٛہہ کنہِ ییٚمہِ ساتہٕ تِمو رزٕ ترٛاوِ، موسیٰ علیہ السلامس باسے یِم سرپھ۔ اللہ تعالیٰ ہن دوٚپنس، "ژٕ ترٛاو عصا۔" ییٚلہِ موسیٰ علیہ السلامن عصا ترٛوو، عصس بنیو ازدہا۔ کیٛاہ اتھ بنیو حقیٖقتس منٛز ازدہا؟ آ، اتٮ۪ن گٔے حقیٖقت تبدیٖل، تِکیٛازِ یہِ اوس معجزٕ۔ معجزس منٛز چھِ حقیٖقت گژھان، اتھ بنیو ازدہا۔ یہِ بنیو حقیٖقتس منٛز ازدہا۔ أمۍ نٮ۪گلٲے یِم سٲری لۄکٕٹۍ لۄکٕٹۍ سرپھ۔ جادوگرن توٚگ پرٛزناوُن موسیٰ علیہ الصلوۃ والسلام یہِ ہاوان چھُ، یہِ چھُنہٕ جادو، یہِ اَسہِ ہوو، یہِ چھُ جادو۔ یہِ موسیٰ علیہ السلامن ہوو، تہِ چھُنہٕ جادو کینٛہہ۔ وَأُلْقِيَ السَّحَرَةُ سَاجِدِينَ قَالُوا آمَنَّا بِرَبِّ الْعَالَمِينَ۔ یِمو ساروٕے جادوگرو کوٚر کیٛاہ؟ سجدٕ۔ امہِ پتہٕ ووٚنُکھ، أسۍ چھِ موسیٰ علیہ الصلوۃ والسلام سٕنٛدِس رۄبس پٮ۪ٹھ انان کیٛاہ؟ ایمان۔ ییٚلہِ جادوگرو سجدٕ کوٚر، یِمو ووٚن، أسۍ چھِ انان موسیٰ علیہ الصلوۃ والسلام سٕنٛدِس رۄبس پٮ۪ٹھ ایمان۔ فرعون چھُ یہِ منظر پننیو چشمو وٕچھان۔ ییٚلہِ فرعونن یہِ منظر وٕچھ، أمِس باسیو، میون رعب تہٕ دبدبہٕ گژھِ سورُے کیٛاہ؟ فرعونن بدلٲو پنٕنۍ کتھ، دوٚپنس، وۄنۍ توٚگ مےٚ حقیٖقت زانٕنۍ۔ وۄنۍ تٔج مےٚ حقیٖقت زانٕنۍ، اصل چھُو تۄہہِ یہِ زیُٹھ تہٕ تُہۍ چھُو ہُہ چالہٕ، تۄہہِ ساروٕے چھُو یہِ پانہٕ ؤنۍ مِلی سٲزِش کٔرمٕژ مےٚ خلاف۔ یعنی یِم چھِ چانے ٹولٕکۍ نفر، یہِ چھو تۄہے مےٚ خلاف سٲزِش۔ امہِ پتہٕ ووٚنُن یِمن جادوگرن، یِمو موسیٰ علیہ الصلوۃ والسلامس برونٛہہ کنہِ سجدٕ کوٚر، دوٚپُکھ، أسۍ چھِ رۄبس پٮ۪ٹھ انان ایمان۔ یِمن ووٚنُن، لَأُقَطِّعَنَّ أَيْدِيَكُمْ وَأَرْجُلَكُمْ مِنْ خِلَافٍ ثُمَّ لَأُصَلِّبَنَّكُمْ أَجْمَعِينَ۔ دوٚپنکھ، تۄہہِ چھا باسان تۄہہِ ترٛاوہو بہٕ یَلہٕ؟ تۄہہِ دِمہو بہٕ اذیت ناک سزا، تۄہہِ دِمہو بہٕ خطرناک سزا۔ یہِ سزا ووٚننکھ، اکھ ژٹہو دٔچھِنۍ نٔر، بیٚیہِ ژٹہو کھووُر زنٛگ۔ یعنی أکِس انسانس ژٹن کھووُر نٔر، دٔچھِنۍ زنٛگ، یا دٔچھِنۍ نٔر تہٕ کھووُر، یہِ انسان لگیا کُنہِ؟ اکھ ژٹہو نٔر اکھ تہٕ زنٛگ اکھ، اکہِ طرفٕچ نٔر، بیٚکہِ طرفٕچ زنٛگ، بیٚیہِ گاڑہو کُلٮ۪ن سۭتۍ، تمہِ پتہٕ دِمہو کیٖل تُہنٛدِس جسمس۔ یِہوٚے سزا دوٚپنکھ فرعونن، بہٕ دِمہو تۄہہِ۔ عقل چھِ ونان، یِم جادوگر گٔژھۍ أتی وٹٕنۍ پنُن سامان، یِم گٔژھۍ دپٕنۍ، نہ حظ، اسہِ چھُ پنُن زُو ٹوٹھ، بہرحال وٕنکیٚس گوٚو فی الحال زُو پنُن بچاوُن۔ مگر توحیدس وٕچھِو قوت کۭژاہ چھِ۔ 5 منٹ برونٛہہ چھُ سینیریو مختلف۔ 5 منٹ پتہٕ ییٚلہِ یِمو رۄبس پٮ۪ٹھ ایمان اوٚن تہٕ ایمان گوٚو دِلن منٛز کیٛاہ؟ وۄنۍ چھُ سینیریو مختلف۔ یِم جادوگر چھِ فرعونس ونان، دپان چھُس، ژٕ چھُکھ دپان بہٕ دِمہو تۄہہِ خطرناک سزا، اکھ ژٹہو نٔر اکھ، بیٚیہِ زنٛگ اکھ، بیٚیہِ گاڑہو یِمن کُلٮ۪ن سۭتۍ، پتہٕ دِمہو کیٖل۔ اے فرعون، بوز، ہرگاہ ژٕ اسہِ یہِ سزا تہِ دِیکھ، أسۍ چھِ یہِ سزا تُلنہٕ خٲطرٕ تہِ تیار، مگر پننِس یتھ ایٖمانس وۄنۍ سودا کرو نہٕ۔ یِہے چھِ ایٖمانٕچ حلاوت، یِہے حلاوت گژھِ سانٮ۪ن دِلن منٛز دٲخل۔ ییٚلہِ ایٖمانٕچ یہِ حلاوت دِلن منٛز دٲخل گٔے، امہِ پتہٕ چھُنہٕ پتہٕ انسان دٔچھِنۍ کھووُر وٕچھان کینٛہہ، نہ چھُ انسان نتٲیجن وٕچھان، رِزلٹ، کانسِکوینسز کیٛاہ آسن، انسان چھُنہٕ اتھ پٮ۪ٹھ غور کران، انسان چھُنہٕ اتھ پٮ۪ٹھ غور کران کینٛہہ۔ تی کوٚر یِمو جادوٗگرو تہِ۔ امہِ پتہٕ گوٚو فرعون موسیٰ علیہ السلامس خلاف۔ ٲخری کتھ تہٕ بہٕ کرٕ اختتام۔ حالانکہ امہِ پتہٕ چھُ بیٚیہِ اکہِ بستی ہُنٛد اللہ تعالیٰ تذکر کران، یتھ ایلہ ونان ٲسۍ۔ مگر سُہ بہٕ کرٕ ییٚتی اختتام، کیازِ میٲنۍ برادر چھِ، تِم تہِ چھِ موجود، یِمن تہِ آسہِ تۄہہِ تام کینٛہہ کتھ واتناوٕنۍ۔ ییٚلہِ فرعون یہِ منظر چھُ پننیو چشمو وٕچھان، جادوٗگرن ہُنٛد یہِ چیلنج چھُ فرعون بوزان، یِم چھِ دپان، ژٕ دِکھ کانٛہہ تہِ سزا، مگر ایٖمانس سۭتۍ کرو نہٕ سودا کینٛہہ۔ فرعونن ووٚننکھ، دوٚپنکھ، تیٚلہِ روٗزِو تُہۍ تیار، تُہۍ کرہو قتل، تُہنٛدۍ بچہٕ کرکھ یتیٖم، تُہنٛزٕ یِم گرٕ واجنہِ چھِ، تِم گژھن مۄنٛڈٕ سارے، تُہۍ ژھٕنو بہٕ قتل کٔرِتھ سٲری۔ یِم سٲری آیہِ موسیٰ علیہ السلامس، دوٚپُس، اے موسیٰ، ژٕ وَن وۄنۍ کیٛاہ کرو؟ فرعون چھُ دپان، بہٕ کرہو تُہۍ قتل، بچہٕ کرہو یتیٖم، زنہِ کرہو مۄنٛڈٕ۔ أسۍ کیٛاہ کرو اتھ صوٗرتس اندر؟ موسیٰ علیہ الصلوۃ والسلامن دیُتنکھ نسخہٕ، امی نسخہٕ چھُ وٕنکیٚس تہِ قومس ضروٗرت۔ قال موسیٰ لقومه استعینوا بالله واصبروا۔ فرمٲیِکھ، زٕے چیٖز کٔرِو۔ میانیو عزیٖزو، یِمے زٕ چیٖز چھِ از تہِ کرنٕچ ضروٗرت۔ نمبر 1، قوم کیو لوٗکو، مدد مٔنٛگِو حضرت رب۔ ظٲہری اسباب چھِ ماتحت سٲری کٔمِس؟ رۄبس۔ بہٕ چھُسو ونان، رۄبس مٔنٛگِو مدد۔ فرعونس مقابل مٔنٛگِو رۄبس مدد۔ نمبر 1۔ واصبروا، بیٚیہِ چھُسو بہٕ دوٚیِم نسخہٕ دِوان، بیٚیہِ کٔرِو کیٛاہ؟ صبر۔ ان الارض للہ یورثها من یشاء من عباده والعاقبۃ للمتقین۔ زٔمیٖن چھِ کٔمۍ سٕنٛز؟ زٔمیٖن کٔمۍ سٕنٛز؟ رۄبہٕ سٕنٛز۔ یہِ ترٛٲیِو تُہۍ، یہِ حد بندی کٔر اَسہِ، یہِ ہن گٔے میٛٲنۍ تہٕ یہِ ہن گٔے ییٚمۍ سٕنٛز، حالانکہ سون چھُنہٕ۔ یِم سٲنۍ والدین ٲسۍ، تِم تہِ ٲسۍ یی وَنان، یہِ چھُ سون۔ یِم تِہِنٛدۍ والدین ٲسۍ، تِم تہِ ٲسۍ وَنان، یہِ چھُ سون۔ زٔمیٖن چھا کٲنٛسہِ ہٕنٛز؟ یہِ زٔمیٖن چھِ سٲرٕے کٔمۍ سٕنٛز؟ زٔمیٖن چھُ رۄبہٕ سٕنٛز۔ ییٚمِس رۄب یژھِ وٲرِث ییٚمہِ زٔمیٖنُک بناوُن، تٔمِس بنایہِ۔ انجام چھُ ہمیشہِ پرہیزگارن ہُنٛدُے بہتر آسان۔ موسیٰ علیہ السلامن دیُت یِہوٚے نُسخہٕ پننٮ۪ن مانن والٮ۪ن، رۄبس مٔنٛگِو مدد، بیٚیہِ کٔرِو صبر۔ ییٚلہِ موسیٰ علیہ الصلوۃ والسلامن یہِ نُسخہٕ قومس دیُت، قومن کوٚر أتھۍ نُسخس پٮ۪ٹھ عمل۔ فرعون لاریو پتہٕ یِمن قتلہٕ کہِ غرضہٕ، یِمن ہلاک کرنہٕ کہِ غرضہٕ۔ اللہ تعالیٰ ہن کھوٗج وتھ۔ اللہ تعالیٰ ہن کھوٗج سمندر منٛز، دٔریاو منٛز وتھ موسیٰ علیہ الصلوۃ والسلام سٕنٛدِ خٲطرٕ، بیٚیہِ تِہنٛدٮ۪ن مانن والٮ۪ن ہٕنٛدِ خٲطرٕ۔ ییٚلہِ فرعون تپٲرۍ ووٚتھ، اللہ تعالیٰ ہن نیوٗ کیٛاہ کٔرِتھ؟ اللہ تعالیٰ ہن نیوٗ غرق کٔرِتھ۔ اللہ تعالیٰ ہن نیوٗ غرق کٔرِتھ۔ روگردٲنی چھِ أکِس حدس تام ٹھیٖک آسان، مگر ییٚلہِ انسان زیادٕ روگردان چھُ بنان، ییٚلہِ یہِ حدٕ نٮ۪بر چھُ روگردٲنی کران، پتہٕ چھُنہٕ یہِ اللہ تعالیٰ ہس آسان قابلِ قبوٗل، پتہٕ چھُ اللہ تعالیٰ أمِس پنٕنۍ پکڑ کران۔ یِہے حالت چھِ سٲنۍ، اصل چھِ اَسہِ روگردٲنی حدٕ کھۄتہٕ زیادٕ کٔرمٕژ۔ توے چھِ اَسہِ رۄبہٕ سٕنٛز کیٛاہ؟ یہِ چھِ پکڑ اَسہِ اللہ تعالیٰ سٕنٛز۔ اَکے اعتبار چھُنہٕ اَسہِ تکلیٖف، أسۍ چھِ مُختٔلِف اعتبار چھِ أسۍ پِسنہٕ یِوان، مُختٔلِف اعتبارو چھُ اَسہِ تکلیٖف۔ اگر نہٕ وۄنۍ اللہ تعالیٰ پننُے فضل تہٕ احسان کرِ، بات چھَنہٕ کینٛہہ۔ کیٛازِ اَسہِ چھُ ظُلم کوٚرمُت پننٮ۪ن پانن پٮ۪ٹھ پانے۔ أسۍ چھِ حدٕ نٮ۪بر درٛٲمٕتۍ۔ سٲنۍ بچہِ وٕچھو کتہِ چھِ وٕنکیٚس۔ دیٖن چھُیی نہٕ سانٮ۪ن بچن ہٕنٛدِ زندگی منٛز۔ سانہِ بیٚنہِ، تِم چھِ اَسہِ پننہِ بیٚنہِ، تِم چھِ اَسہِ پننہِ بیٚنہِ۔ وٕچھِو تِہنٛز حالت کیٛاہ چھِ۔ کتہِ چھُ حیا، کتہِ چھِ شرمدٲری، کتہِ چھُ دیٖندٲری؟ سٲنِس جوانس چھُ وٕنکیٚس 3-3 4-4 گنٹہٕ چھُ سُہ فِلمن سۭتۍ، ڈراماہن سۭتۍ، سوشل میٖڈیاہس سۭتۍ، فیس بُکس سۭتۍ، واٹس ایپس سۭتۍ، گٮ۪ونس سۭتۍ، نژنس سۭتۍ۔ دیٖن خٲطرٕ چھا یہِ 10 مِنٹ دِنس تیار؟ وٕچھ حظ، حدٕ کھۄتہٕ زیادٕ چھُ روگردٲنی۔ توبہٕ چھُ کرُن، محاسبہٕ چھُ کرُن پننہِ پننہِ لیولہِ پٮ۪ٹھ۔ دوٚیِم حالت بدلاوِ اللہ تعالیٰ رٕتیو حالتو سۭتۍ انشاءاللہ۔ نتہٕ اگر أسۍ مزید روگردٲنی کٔر، ونن والیو تہِ تہٕ بوزن والیو تہِ، کیازِ ییٚمہِ ساتہٕ واز پرن وول چھُ واز پران، عوامس چھُ باسان شاید یہِ چھُ ونان اسہِ پانہٕ چھُ یہِ ٹھیٖک۔ نہ، أسۍ چھِ سٲری أتھۍ حمامس اندر کیٛاہ؟ اتھ حمامس منٛز چھِ أسۍ سٲری ہِوی، اتھ ناوِ منٛز چھِ أسۍ سٲری سوار، ونن وٲلۍ تہِ۔ تہٕ بہٕ چھُس گۄڈٕ پانس ونان، پتہٕ تۄہہِ ونان، اسہِ چھُ محاسبہٕ کرُن پانس، توبہٕ کرُن، اللہ تعالیٰ ہس زارٕ پار کرُن، دیو اللہ تعالیٰ سٲنۍ حالت رٕتیو حالتو سۭتۍ بدلایہِ۔ ورنہ اگر اسہِ حد کھۄتہٕ زیادٕ روگردٲنی کٔر، تیٚلہِ یِمن قومن یہِ انجام گوٚو، تیٚلہِ آسہِ سون انجام تہِ۔ اگر نہٕ یُتھ آسہِ تہٕ أتھۍ ہیوٗے آسہِ سون تیٚلہِ انجام۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ رۄب تھٲیِو تُہۍ سلامت، اَسہِ تہِ تھٲیِن اللہ تعالیٰ سلامت۔ یہِ اجتماع منعقد کرن والٮ۪ن، یَتھ اندر پہل کرن والٮ۪ن میانٮ۪ن گرامی قدر برادرن، اللہ تعالیٰ کٔرِنکھ رٲچھ رفاقت۔ پنٕنۍ محترم ٲسۍ أسۍ ونان کہِ طویل مدت گٔے خاندرس، وُنہِ چھُنہٕ اولاد سٕنٛدِ نعمت سۭتۍ رۄبن نوٲزمٕتۍ کینٛہہ۔ رۄب سوٗزنکھ اولادِ صالح، اولادِ نرینہ کٔرنکھ عطا۔ باقٕے میانٮ۪ن بیٚنٮ۪ن سان، میانٮ۪ن باین سان، یِمن خاندرس مدت گٔے تہٕ وُنہِ چھِ امہِ نعمت خٲطرٕ ترسان، اللہ تعالیٰ ژلرٲونکھ یہِ تریش۔ رۄب سوٗزنکھ صالح اولاد، یِمن سوٗزمٕتۍ چھِن تِم بنٲیِن اللہ تعالیٰ تِہنٛزن چشمن ہٕنٛز ٹھنڈک۔ اللہ تعالیٰ تھٲیِن تُہنٛدٮ۪ن اولادن سلامت، سانٮ۪ن اولادن سلامت۔ رۄب ٲسِنو تۄہہِ رٲضۍ، اسہِ رٲضۍ، میٲنۍ برادر سہیل صٲب یا باقٕے یِم مسجد انتظامیہ چھِ، صدر محترم، باقٕے ممبران، اللہ تعالیٰ کٔرِنو سارنٕے رٲچھ رفاقت۔ امام صٲب یِم تہِ چھِ سارنٕے ہٕنٛدۍ مشکور و ممنون۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين والمسلمات۔ مےٚ کوٚر ذمہ دارن ابتداہس منٛزٕے عرض کہِ اصل اوس نہٕ مےٚ از گُنجٲیش یور یِنٕچ، مےٚ ٲس واریاہ زیادٕ مصروٗفیت۔ تُہۍ تہِ کٔرۍزیو دُعا، مےٚ چھُ صُبحن گرِکٮ۪ن سرجری۔ اللہ تعالیٰ کٔرِنو حفاظت تۄہہِ تہِ، اسہِ تہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔